السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو پَسٕے تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ مٹر پنیر پلاو بناونہٕ باپتھ نیوٗ مےٚ اکھ کَوٕلۍ باسمت، یہِ ترٛوو مےٚ یَتھ بانَس منٛز تہٕ اَتھ کَڑٕ بہٕ چھۄکھ ہن زٕ ژور۔ صاف شفاف پٲٹھۍ تھاوَن بہٕ پَتہٕ یہِ آبَس منٛز ریسٹَس۔ گھنٹَس کھنٛڈَس ریسٹ دِنہٕ پَتہٕ لوگ مےٚ یَتھ پٔتلَس منٛز یہِ۔ وۄنۍ چھِ یہِ باسمت بویِل کَرٕنۍ۔ اَتھ ترٛٲے مےٚ ثوبوٗت مسالہٕ، بیٚیہِ ترٛوومَس لیوٚمب اَکھ چیٖرِتھ تہٕ لیٚمبیُک دٮ۪ل تہِ ترٛوومَس اوٗرۍ۔ اَمہِ علاوٕ ترٛوومَس رِفاینڈ آیِل۔ تہٕ یَپٲرۍ کِنۍ لوگ مےٚ تایہِ منٛز گٮ۪و تہٕ اَتھ گٮ۪وَس پٮ۪ٹھ کَرون أسۍ ژامَن فرٛاے۔ گٮ۪وٕ بجایہِ ہٮ۪کو أسۍ بٹر تہِ استعمال کٔرِتھ، یا کٲنٛسہِ اگر نہٕ یِم چیٖز آسَن ویان تہٕ رِفاینڈ آیِل تہِ ہٮ۪کو أسۍ اَتٮ۪تھ استعمال کٔرِتھ۔ ژامَن فرٛاے کرنہٕ پتہٕ تُلون یہِ، تھاوون فی الحال بیٚکِس بانَس منٛز سایڈَس تہٕ یَپٲرۍ کِنۍ ترٛوو مےٚ اَتھ گٮ۪وَس پٮ۪ٹھ زیٖرٕ چمچہٕ اکھ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ تیز پَتہٕ۔ اَمہِ علاوٕ ترٛوومَس نیُک نیُک کٔرِتھ گنٛڈٕ تہٕ یہِ گنٛڈٕ کَرون اَتھ پٮ۪ٹھ فرٛاے۔ وۄنۍ ترٛٲیمَس یِم گازرِ نیُک نیُک کٔرِتھ تہٕ یِم تہِ کَروکھ ہلکہٕ پھُلکہٕ فرٛاے۔ اَمہِ پَتہٕ ترٛاووس شُملہ مرژٕوانٛگن تہٕ یِم تہِ کَروکھ أتھۍ سۭتۍ فرٛاے۔ اَمہِ پَتہٕ ترٛاووس ٹماٹر اوٚڑ تہِ نیُک نیُک کٔرِتھ تہٕ تَمہِ علاوٕ ترٛاووس بیٚیہِ مٹر تہٕ مٹر چھُ اَمیُک اہم اِنگرٛیٖڈِیَنٹ تہٕ یہِ پلاو چھِ سٮ۪ٹھٕے مَزٕدار تہٕ سُپیشَل بَنان۔ یِم مٹر تہٕ گازرِ آسہٕ مےٚ اَمہِ برٛونٛہہ تھایمَژٕ ہنا بویِل کٔرِتھ، گرٛکھ اکھ ٲس مےٚ یِمن دِژمٕژ۔ یِمن سارنٕے چیٖزن اِکوَٹَے فرٛاے کرنہٕ پَتہٕ ترٛوو مےٚ اَتھ لیٚدٕر، مرژٕوانٛگُن، بٲدیان، گرم مسالہٕ تہٕ دانہِ وَل پوڈَر۔ وۄنۍ دِموس بیٚیہِ کھلنہٕ زٕ ژور، تاکہِ یِم مسالہٕ تہِ گژھن ٹھیٖک پٲٹھۍ فرٛاے۔ تَمہِ پَتہٕ کَرو سُہ ژامنہِ ہن ایڈ، یُس اَسہِ گۄڈَے ٲس فرٛاے کٔرِتھ تھٲومٕژ۔ ژامَن ایڈ کرنہٕ پَتہٕ دِموس بیٚیہِ کھلنہٕ زٕ ژور۔ أتھی ترٛاووس نوٗن چمچہٕ کھنٛڈ تہِ، دِموس بیٚیہِ کھلنہٕ زٕ ترٛےٚ۔ وۄنۍ یُس باسمت مےٚ ٲس تھٲومٕژ بویِل کٔرِتھ، سُہ باسمت ہن ترٛاوو اَتھ پٮ۪ٹھٕ تہٕ یہِ رَلاوُن بالکل ٹھیٖک پٲٹھۍ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تُہۍ چھِو میٛانہِ ویٖڈیو لایِک کَران، پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیَر کَران تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ چھِو ذایقہ آز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ پوٗرٕ پٲٹھۍ رَلاونہٕ پَتہٕ دیُت مےٚ اَتھ دَم أکِس دۄن مِنٹَن میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ اَمہِ پَتہٕ ترٛٲومَس وۄنۍ دانہِ وَل۔ وۄنۍ کَرون دُبارٕ یہِ مِکٕس اَکہِ لَٹہِ، دِموس کھلَن کھلَن۔ ماشاء اللہ، ماشاء اللہ۔ تُہۍ چھِو وٕچھان مٹر پنیر پلاو کیوٗتاہ سُپیشَل بَنیو۔ یہِ چھِ لۄکٹٮ۪ن کیو بَڑٮ۪ن سارنٕے سٮ۪ٹھاہ پَسنٛد یِوان۔ أسۍ ہٮ۪کو یہِ بَچَن یا بَڑٮ۪ن لنٛچ باکسَس منٛز تہِ دِتھ۔ اَمہِ علاوٕ ہٮ۪کو أسۍ اَمہِ سۭتۍ مہمان تہِ رَزنٲیِتھ۔ یہِ چھِ سٮ۪ٹھٕے مَزٕدار تہٕ سُپیشَل بَنان تہٕ بیٚیہِ چھِ یہِ کَم ٹایمَس منٛز تیار تہِ یِوان۔ یہِ مٹر پنیر پلاو کَرون وۄنۍ پلیٹَن منٛز سٔرٕو۔ اللہ تعالیٰ ہَس کُن چھِ لاکھ لاکھ شُکُر یُس اَسہِ یِمَن رنٛگہٕ رنٛگہٕ نعمژَن ہُنٛد لطف چھُ تُلناوان۔ أسۍ تُلو وۄنۍ اَمہِ نعمتُک لطف۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژمٕژ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔